بوبوے، تَلے مےٚ دِیہَکھ چایہِ پیالہٕ۔ بہٕ حظ چھُس سَخ۔ بہٕ ہا دِمہٕ ہَے ژےٚ چاے۔ خبر ژےٚ لَگہِ ہا میٛانہِ چایہِ مَزٕ؟ ژٕ کَم کَتھ کَران بوبوے؟ مےٚ کَر ووٚنمُت ژےٚ چھے نہٕ چاے تَگان بَناوٕنۍ؟ آز ہا بہٕ سوزایَم کٔرمَس سۭتۍ نۄشہِ چاے۔ اَدٕ تٔمۍ دوٚپُس، یہِ چاے چھَنہٕ ٹھیٖک کینٛہہ۔ پٔریا بوبوے، تَلے ماس یِمَن شُرۍ کَتھَن سان۔ تبسُمَس ما چھُ آز صحت ٹھیٖک؟ یہِ کیٛاہ بہٕ نِمَن سُہ آز ہسپتال۔ اَدٕ خۄداوندِ کٔریٖم تھٲینَس وارٕ۔ بیٚیہِ أنۍنَس رٕژ شوٗب۔ یہِ کٔرِم کَتہِ چھُ؟ کٔرِم چھُ گوٚمُت راتھ گَرٕ۔ دَپیوٚن بہٕ اَنہٕ ماجہِ خبر۔ اچھا، بہٕ نیرے بوبوے۔ پَتہٕ سوزن کٔرِمٕے دیُتُم۔ ٹھٔہرٕ لَگیا بَلاے۔ بہٕ ہا یِمہٕ تبسُم لالَس پانَے سۭتۍ۔ ناے بوبوے، ژٕ کَتھ دِکھ وۄنۍ پانَس تکلیٖف؟ بہٕ حظ سوزٕ ژےٚ کٔرمَس شیٚچھ۔ اچھا، بہٕ نیرے۔ نیٖرِو مے خۄدایَس حوالہٕ۔ میون خۄداے أنۍنو وارٕ کارٕ۔ آغہٕ صٲب، بوبہٕ ٹٔٹھۍ، آغہٕ صٲب، بوبہٕ ٹٔٹھۍ۔ کیٛاہ حظ چھُ کٔرمٕژ؟ ژٕ کیٛازِ بامبریومُت؟ تہٕ مےٚ وَن تہٕ جلدی، تبسُمَس چھا خٲرٕے؟ خٲرٕے چھُس، خٲرٕے چھُس۔ مُبارک حظ چھُو، تبسُمَس زاو مٲرۍ مُنٛد نیٚچوٗ۔ سلامت، سلامت، سلامت۔ نہ حظ، ژےٚ گٔیے وٲنِج نیٖرِتھ۔ مےٚ دوٚپ خبر خٲرٕے چھا۔ ہتا چایا، اَکھتُے تمبرییَس بہٕ تہِ۔ مےٚ دوٚپ خبر خٲرٕے چھا۔ یہِ گوٚو ژےٚ اَتھ وَننَس میٛانہِ طرفہٕ 500 رۄپیہِ انعام۔ رَٹہٕ کٔرِما، یہِ چھےٚ میٛانہِ طرفہٕ سۄنہٕ سٕنٛز وٲج۔ شُکر پروردگارس کُن۔ خان صٲب، بہٕ حظ آسان وۄنۍ سُے رچھان، کیٛازِ بہٕ چھُس نہ نیٚبر روزان۔ تَلہ ماسِم کَتھ کَران، خۄدا صٲبَس سوزِ ژےٚ تہِ اولاد۔ سٲنۍ شُرۍ چھِنہ چٲنۍ شُرۍ، پریشان لگہِ نہٕ گژھُن۔ نیر گژھ، ژٕ کر حلوٕ تٲم ہن تیار، پتہٕ نِمس أسۍ آستان۔ اَدٕ حظ مولا۔ بہٕ کرے ہسپتال فون۔ ہیلو۔ ہیلو۔ ڈیڈی چھِو حظ؟ السلام علیکم۔ وعلیکم السلام۔ تبسم لال چھا ٹھیٖکھٕے؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ گۄڈٕ وَن تہٕ، میون یہِ لۄکچار چھا ٹھیٖکھٕے؟ سُہ تہِ حظ چھُ ٹھیٖک پٲٹھۍ۔ ڈاکٹرن کیٛاہ ووٚن چھُٹی ہُنٛد؟ ڈاکٹر صٲبن دوٚپ، دوٚپُن، اکھ گھنٹہٕ بعد دِمو چھُٹی۔ گھنٹہٕ بعد؟ اچھا، اچھا۔ یہِ وَن تہٕ، اَتھ گاڑِ چھا تیٖل برابر؟ تَتھ اوس کَمٕے پَہَن راتھ مےٚ ترٛوومُت۔ اہن حظ، گاڑِ ترٛووُم تیٖل۔ اچھا۔ اچھا، تیٚلہِ گٔژھۍزیو جلدی۔ اچھا، بِہِو۔ السلام علیکم۔ وعلیکم السلام۔ دوٚپمَے، بہٕ چھَس دَپان، مےٚ گژھِ پَکھٕنی۔ بہٕ گژھٕ ہا تہٕ رَٹہٕ ہا نالہٕ مَتہِ سُہ پَنُن جِگر ژھۄٹھ۔ دوٚپمَے، کیٛاہ اوسُے وَنان زاہِد صٲب؟ دَپان اوس، گھنٹہٕ بعد گژھٮ۪م چھُٹی۔ پَکان آسَن۔ بہٕ پَرَے اَپارِ کِنۍ نٮ۪مازِ شُکران۔ سا گژھ پَر ژٕ نٮ۪ماز، پَتہٕ گژھو أسۍ آستان۔ دادی! ہے دادی، لٔگی بَلاے۔ ہے کیٛاہ گوٚو؟ توبہ لَگے بَلاے۔ یہِ کیٛاہ کوٚرُتھ اَتھَس؟ وۄنۍ کیٛاہ کَرٕ؟ توبہ لَگے بَلاے۔ بَلاے لَگے۔ اوہو، بہٕ لَگے بَلاے۔ تَلہ لوٚگُے ما۔ گۄڈٕ چھِ أمِس بولَس یہِ حقیٖقت۔ خبر کوٗتاہ گژھِ فیل۔ تبسم لالا، ژٕ کَمو کَتھٕ کَران؟ آصف صٲبَس چھُ میٛانہِ دِلُک قرار۔ أمِس دِنٲو بہٕ أچھ پٮ۪ٹھ مٔچھ، لٔج سا سۄ بَلاے۔ آصف صٲبا، ژٕ ہا گوٚکھ دربہٕ در۔ پَکو اَژٕ اَندَر، بہٕ ہا کَرے تعلیٖم۔ گژھ آصف صٲبا، کَر تعلیٖم۔ ناے دادی، بہٕ بیٚہمہٕ ژیٚے نِش۔ تَلہ مَرکھ ننٛگٕر، پَکو اَژٕ اَندَر۔ ہاے میٛانہِ خۄداے، أسۍ کیٛاہ ٲسۍ سونٛچان؟ تبسم کِتھ پٲٹھۍ لَگہِ بٕتھِ سرکس؟ مٔمی، مٔمی، مےٚ کوٚر نَتھَس دَگ۔ بہٕ لَگے بَلاے۔ ژےٚ کیٛاہ زَن تہٕ موٗڈ یِہوٚے خراب ہیوٗ؟ آصف صٲبَس، ییٚمِس کیٛاہ گوٚمُت یَتھ اَتھَس؟ کیٛاہ گوٚژھُس گژھُن؟ أمِس بوبلَس چھُ آسان کانٛہہ کار۔ وٕچھان وٕچھان لَگنَس اَتھَس۔ اَتھٕ پھُٹرونَم گَملہٕ تہِ۔ أمِس مَس یِمَن چیٖزَس کھۄے۔ واے خۄدایا، دَپان چھَس گَرَس منٛز چھِ آمٕژ ہٮ۪نہٕ تہٕ کھٮ۪نہٕ۔ ژٕ کیٛاہ سا چھَکھ بٔلۍ ہنٛگہٕ منٛگہٕ شوران؟ مےٚ چھِ خبر زِ ژٕ کوتاہ بار چھَکھ ژَلان ییٚمہِ گَرُک۔ مگر ڈیڈیَس تہٕ بوبَس چھُنہٕ اَتھ رٕژرَس سۭتۍ کھۄے۔ ژٕ وَنے مےٚ کَر تام، أسۍ گژھٕ ہاو اَکھ الگ زِندگی۔ کینٛہہ نہ سا چھُنہٕ پَرواے۔ گۄڈٕ وَنیٛاو مےٚ کٔژِ لَٹہِ زِ أمِس آصِفَس أنۍتو بیٹ تہٕ بال۔ اَدٕ تُہۍ چھِو فیکٹری ہٕنٛدِ کامہِ منٛز آسان دۄہ مصروٗف، تۄہہِ چھُو نہٕ گَرِچ کانٛہہ کَتھ یادٕے روزان۔ آز ہسا کٔرٕم گۄڈٕ فیکٹری گژھنہٕ برٛونٛہہ آصف صٲبنٕے کٲم۔ بیٹ تہٕ بال یِم دۄنوَے چیٖز أنۍمَس۔ وۄتھ سا گوٚبُر، وٕچھ سا پَنُن سامان۔ وۄتھ سا میون یَلہٕ۔ شاباش نیاز، شاباش نیاز۔ وٕچھ تہٕ کوٗتاہ خۄش گوٚو، رٔژھِس بَلاے۔ ہُہ نیٚچوٗ چھُم، أمۍ سٕنٛدۍ تَماہ گژھنم سٲری پوٗرٕ گژھٕنۍ۔ مٔمی، پاپا، بہٕ گژھٕ نہٕ۔ تَلہٕ سا نظر دِیہَس، یُتھ نہٕ بیٚیہِ لگناوِ۔ ٹھیٖک چھُ۔ کریما! کریما! بوبے! بوبہٕ! بوبے، ژٕ کیٛازِ کرٛکھ دِوان؟ دوٚپمَے، یہِ کۄس حالت چھو میٲنِس کمرس کٔرمٕژ؟ ییٚتہِ کیٛاہ زَن تہٕ یِہوٚے کبٲڑۍ خانہ ہیوٗ بَنہِ۔ اوہو، ژٕ چھُکھ اورٕ مے پوشان۔ بہٕ واتہٕ چٲنِس کمرس کِنہٕ کِچنس؟ کِچنس؟ ژٕ کیٛاہ کِچنس منٛز کران؟ کٔرمہٕ کَتہِ چھُ؟ کٔرمہٕ چھُ گوٚمُت گرٕ۔ اَدٕ بوبہٕ کَتہِ چھِ؟ بوبہٕ چھِ شۄنٛگِتھ۔ ہیرٕ پٲے ٲسٕس زورٕ پَہَن ؤژھمٕژ۔ دَپان اوسُم گۄڈٕ چھُم پھِرُن۔ اَدٕ گۄڈٕ چھِ کُنہِ جایہِ بِہِتھ لَگان۔ بوبا، یہِ کیٛاہ ٲسٕم تبسم وَنان زِ ژےٚ چھُے گۄڈَس لوٚگمُت؟ کِہیٖنۍ نہ گوٚبرا، ہیٚرٕ پایہِ پٮ۪ٹھَے گوٚم کھۄر نیٖرِتھ۔ کوٗتاہ کال ووت مےٚ وَنان یہِ شیٖشَس چھُم ٹٮ۪سٹ مۄکلومُت۔ اَدٕ وۄنۍ نہ چھُنہٕ وَنے یِوان کینٛہہ۔ میٛانہِ کَتھٕ چھُکھ اَکہِ کَن بوزان تہٕ بیٚیہِ کَن چھُکھ ترٛاوان۔ بوبا، ژٕ کَم کَتھٕ کَران؟ ژےٚ چھے نا پَے زِ بہٕ کوٗتاہ چھُس بِزنِس چٮ۪ن کامٮ۪ن منٛز آوُر؟ اَدٕ ژےٚ چھُے نہٕ کانٛہہ خیالٕے۔ اگر فرصت آیَم، صُبحَس اَنَے یہِ شیٖشہٕ بدلٲوِتھ۔ بہٕ ٲسٕے یَژھان ژےٚ اَکھ کَتھ وَنٕنۍ۔ کۄس کَتھ؟ ؤنِو۔ میٛٲنۍ ارمان روٗدۍ زَن تہِ اَلوُن۔ بہٕ ٲسٕس یَژھان اَکھ الگ دُنیا بَساوُن۔ زاہد، ژٕ کونہٕ سَمجھان؟ اَسہِ چھِ ہمیشہِ یَتھ گَرٕ منٛز زِندگی بَساوٕنۍ تہٕ یِمَن بُڈبَبَن تام کھۄر چھَلٕنۍ۔ ٲخٕر آز ماڈرن زمانہٕ چھُ۔ تبسم، ژٕ کیٛاہ وَنان؟ ٲخٕر چھُ تِم میون مول موج۔ مےٚ کَتہِ دوٚپمَے ژٕ ترٛاوَکھ پَنُن مول موج؟ تِمَن تہِ آسَن ییٚتہِ خرٕچ سوزان۔ یہِ تُہۍ دۄہَس مُسافِرَس ہَتہٕ بوٚد رۄپیہِ دِوان چھِ، پَتہٕ کیٛاہ گژھِ تِہِنٛدِ سۭتۍ؟ تبسم، تبسم، توٚت کھٮ۪نہٕ سۭتۍ چھُ گٮ۪کھ دَزان۔ مےٚ چھِ خبر زِ اَسہِ تہِ چھِ نَیہِ زِندگی ہٕنٛز شروٗعات کَرٕنۍ۔ اَسہِ ہے کُن اولاد چھُ، اَسہِ چھُ تَہَنٛدِ مُستقبلُک سونٛچُن۔ میون مطلب تہِ چھُ تی، اولاد سٕنٛز ترقی چھِ مٲلِس ماجہِ ہُنٛد شان۔ تبسم، وۄتھ، وۄنۍ گوٚو ژیٖر۔ دوٚپمَے، زاہد صٲب تہٕ تبسم لال آیے اورٕ؟ تِم آیے اورٕ، تِم چھِ بدلاوان پَلو۔ اچھا، تیٚلہِ گوٚو جان۔ کیٛاہ لَگے بَلاے اَکھ ہا؟ ٹھٔہر، بہٕ ہا تارَے ژےٚ بَتہٕ۔ ناے، دوٚپمَے، یہِ کٔرمہٕ کَتہِ چھُ؟ کٔریٖما گوٚمُت بازر سبزی اَننہِ۔ وَلہ موجا تارِ یوٗرۍ بَتہٕ، اَتی لَگہِ یِکوَٹہٕ بَتہٕ کھٮ۪نَس مَزٕ۔ ڈیڈی، ییٚلہِ زِندگی ہُنٛد مَزَے آسہِ روومُت، پَتہٕ چھَس ہِشی کَتھا۔ دُشمَنَن تہِ بَتہٕ کھیوٚن۔ زاہد صٲبا، کیٛاہ دٔلیٖل؟ ژٕ کونہ صاف صاف وَنان؟ ڈیڈی، تۄہہِ سۭتۍ چھِ مےٚ اَکھ ضروٗری کَتھ کَرٕنۍ۔ وَن سا گوٚبرا، کیٛاہ چھُے وَنُن؟ وَنہٕ لَگیو بَلاے۔ ڈیڈی، بہٕ اوسُس یَژھان زِ أسۍ گژھو شہر۔ آصف صٲب تہِ پَرِ تٔتی کُنہِ جان سکوٗلَس تہٕ بیٚیہِ ہیٚچھِ تحصیٖل۔ اَدٕ عٲش کٔرِتھ، مگر یہِ ؤنۍتَم، آصف صٲب کٔژِ دۄہہِ آسہِ گَرٕ یِوان؟ تِکیٛازِ أسۍ ما ہٮ۪کو تَس وَرٲے زِندٕ روٗزِتھ؟ میون مطلب چھُ ڈیڈی، بہٕ تہٕ تبسم تہِ گژھو شہرٕے۔ مےٚ چھِ مکان وٲلِس سَے دِژمٕژ۔ وۄنۍ چھُس بہٕ پیٛاران تُہٕنٛدِس جوابَس۔ گوٚو۔ ووٚنُے، ژےٚ چھَتھ مکان وٲلِس راے دِژمٕژ۔ یہِ سورُے أمۍ تۄہہِ چھُکھ وَنان زِ مےٚ دِیِو جواب۔ وٕچھ بوبا، آز چھُ ماڈٲرٕن زمانہٕ۔ تیٚلہِ گامہٕ کِس ماحولَس منٛز گژھِ نیٚچوٗ تباہ۔ شہرَس منٛز بَنہِ سُہ اِنسان۔ تبسم لالو، ییٚتی زَن ترٛاوُن کُنہِ بٔڑِس سکوٗلَس، تِکیٛازِ یہِ ہا گژھِ اَسہِ بٲژَن دۄن أچھَن تَل روزُن۔ بیٚنہِ، یہِ چھُ أہٕنٛدِ زِندگی ہُنٛد سوال۔ بہٕ چھَس گَرَس منٛز تنٛگ آمٕژ۔ بہٕ ہٮ۪کہٕ نہٕ یَتھ گَرَس منٛز اَکھ بِنٛژ کٔڑِتھ۔ وٕچھ حظ زَنہِ، بہٕ آسو تۄہہِ خبرا اترا ہٮ۪وان تہٕ ریٚتۍ آسو خرٕچ تہِ سوزان۔ وۄنۍ چھِو تُہۍ بُزرگ، تۄہہِ نِش کیٛاہ ہیٚچھِ آصف؟ سُے دُشمنن بدخواہ، دم پھٕٹۍ گژھِ ییٚتی۔ گوٚبرا، تۄہہِ چھُو فٲصلہٕ نیوٗمُت زِ یِم بٕڈٕ بٲژ گژھن اَسہِ نِش دوٗر روزٕنۍ۔ یَپٲرۍ حظ زاہد صٲب، ییٚلہِ آصف صٲب دُشمنن سانہِ سۭتۍ دم پھٕٹۍ گژھِ، أسی نیرو ییٚتہِ، تُہۍ بِہِو ییٚتی۔ ٲخٕر ڈیڈی، تُہۍ کوٚت گٔژھِو؟ یوٚتَتھ سٲنِس لٲنِس لیٖکھِتھ آسہِ۔ دوٚپمَے کُس تام چھُے فون کران۔ فاطمہ، ژٕ مہ ہار ہمت۔ سلیمان خان ہے چھُ وُنہِ زِندٕ۔ پکھ، پکھ کرو نٔیِس سفرس کُن سکھر۔ دوٚپمَے، ژٕ کٕم کَتھٕ چھُکھ کران؟ مےٚ چھے وٲنِج ژَلان۔ بہٕ ہٮ۪کہٕ نہٕ آصف صٲبَس وَرٲے زِندٕ روٗزِتھ۔ أسۍ ہے گژھو تہٕ گژھو کوٚت؟ سٲنِس لٲنِس اوس یی لیٖکھِتھ۔ مگر تٔمۍ سٕنٛز کاینات چھِ سٮ۪ٹھاہ بٔڑ۔ پکھ۔ دادا، دادا، ژٕ کوٚت درٛاکھ؟ بہٕ نہ دِمَے نیرنہٕ۔ بہٕ لَگے بَلاے، بہٕ لَگے ؤنِتھ۔ أسۍ گژھو آستان۔ بہٕ کَرے ژےٚ تَتہِ دۄیہِ خٲر۔ ژٕ نیرَکھ پاس، پَتہٕ بَنَکھ ڈاکٹر۔ وَلہٕ لَگے بَلاے میوٗٹھ۔ ناے دادی، بہٕ کیٛاہ یِمہٕ تۄہہِ؟ اَدٕ سوٚت، ژٕ کیٛاہ کَرَکھ؟ پَکھ اَژ اَندَر۔ دوٚپمَو، تُہۍ کیٛاہ وٕچھان؟ پٔکِو ؤتھِو اَندَر۔ کٔریٖما، ژٕ کوٚت درٛاکھ؟ زاہد صٲبا، بہٕ نہ حظ شوٗبہٕ نہٕ وۄنۍ یَتھ گَرَس منٛز۔ یُس نہٕ پنٛنِس مٲلِس ماجہِ ہُنٛد، سُہ کَتہِ میلہِ؟ دعاوے کُس چمن برباد گوٚو، ہر دعاوے کُس چمن برباد گوٚو۔ ضایع گوٚو گُل بُلبُلا اُفتاد پیوٚو، ہر دعاوے کُس چمن برباد گوٚو۔ فاطمہ، ژٕ بیٚہہ ییٚکیٛاہ ییٚتٮ۪نَس۔ بہٕ گژھٕ زیارتَس پٮ۪ٹھ، بہٕ اَنَے اَتہِ تَہرِ پھوٚل۔ أتی کھٮ۪کھ۔ وَلہٕ لَگَس بیٚہہ ژٕ ییٚتٮ۪نَس۔ وَلَے فاطمہ، کھے، یہِ أنۍ مےٚ آستانہٕ تٔہر۔ کھےٚ سا۔ کۭژاہ بۄچھِ چھے صُبحہٕ پٮ۪ٹھ، کرٛٮ۪ہنہٕ مازَے چھُم ژھٮ۪نان۔ دوٚپمَے بَس، بہٕ کھٮ۪مَے یُتُے، مےٚ آیہِ یَڈ۔ اَسا ٹھٔہر۔ وۄتھ فاطمہ، وَل وار وار، وَل سا۔ وال واشے لوٚگ سُمبُل تیار ول، وال واشے لوٚگ سُمبُل تیار ول، آر ول۔ گاش کستوٗری تہٕ کُمرِس وۄنۍ سپیو۔ گاش کستوٗرِس تہٕ کُمرِس وۄنۍ سپیو۔ زایہِ گوٚو گُل بُلبُلا اُفتاد پیوٚو۔ ہردٕ واویکُس چمن برباد گوٚو۔ ٹٲٹھِم ارمان أنٛدری بیٚیہِ ہریٖر، ٹٲٹھِم ارمان أنٛدری بیٚیہِ ہریٖر، بیٚیہِ ہریٖر۔ لوٗٹھ گوٚو تمہن تہٕ یاوُن زن چھنیو۔ لوٗٹھ گوٚو تمہن تہٕ یاوُن زن چھنیو۔ زایہِ گوٚو گُل بُلبُلا اُفتاد پیوٚو۔ ہردٕ واویکُس چمن برباد گوٚو۔ کوٚت سُنا گوٚو بہارکُے شہجار ہے، کوٚت سُنا گوٚو بہارکُے شہجار ہے، شہجار ہے۔ اے خۄدایا کر سہل، یہِ کیٛاہ بنیو؟ اے خۄدایا کر سہل، یہِ کیٛاہ بنیو؟ زایہِ گوٚو گُل بُلبُلا اُفتاد پیوٚو۔ ہردٕ واویکُس چمن برباد گوٚو۔ گرٛزنُے تہٕ کولے ساز ڈوٚل، ویٚشہِ وِمُٹ گرٛزنُے تہٕ کولے ساز ڈوٚل، ساز ڈوٚل، وٮ۪تھ دزان زن نار رٔمۍ آرس وُنیو۔ وٮ۪تھ دزان زن نار رٔمۍ آرس وُنیو۔ ضایہِ گوٚو گُل بُلبُلا اُفتاد پیوٚو، ہردٕ واوَے کُس چمن برباد گوٚو، ہردٕ واوَے کُس چمن برباد گوٚو۔